نور من نور الله۔ آمنت بالله، صدق الله المولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين۔ اللهم يا قاضي الحاجات، يا دافع البليات، يا حلال المشكلات، يا شافي الأمراض، يا منزل البركات، اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا۔ اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم۔ پروردگارا، از سانٮ۪ن گۄناہن مغفرت۔ پروردگارا، از کر سٲنۍ گۄناہ معاف۔ خدایا، از کر سٲنۍ خطا معاف۔ پروردگارا، از دٲدۍ لدن دادٮ۪ن شفا، از مرض لدن مرضن شفا۔ یتھ مجلس منٛز یِم بیمار تِمن شفا، یِمو سوال دعا کوٚر تِمن بیمارن شفا۔ خدایا، اسہِ کر ماہ رمضان کِس فیض و برکتس امیدوار۔ اسہِ کر ماہ رمضان کِس رحمتس امیدوار۔ اسہِ کر ماہ رمضان کِس مغفرتس امیدوار۔ پروردگارا، سانہِ روزٕ تھاو قبول۔ خدایا، یہِ روزٕ ژےٚ قبول تھایتھ، تِہنٛدی پاس تھاو تہٕ سانہِ روزٕ قبول۔ خدایا، سٲنۍ نمازِ تراویح پرٕنۍ قبول، سٲنۍ تلاوتِ قرآن کرٕنۍ قبول۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ مہربان گژھ تہٕ بمن یا محمد، مہربان گژھ تہٕ بمن یا محمد۔ بہٕ وندٕ ہاے سر قدمن یا محمد، بہٕ وندٕ ہاے سر قدمن۔ مہربان گژھ تہٕ بمن یا محمد، مہربان گژھ تہٕ بمن۔ خجل مت کر تہٕ للہ عاشقن منٛز، خجل مت کر تہٕ للہ عاشقن، تتی یتی سٲری سمان یا محمد، تتی یتی سٲری سمان یا محمد۔ مہربان گژھ تہٕ بمن۔ بہٕ وندٕ ہاے سر قدمن، بہٕ وندٕ ہاے سر قدمن۔ شبِ معراج ژےٚ پتھ اقتدا کوٚر، شبِ معراج ژےٚ پتھ۔ نبی ہیتھ آدمن یا، نبی ہیتھ آدمن۔ مہربان گژھ تہٕ بمن۔ مد بہٕ وندٕ ہاے سر قدم۔ نظر یامت ژےٚ ترٛٲوتھ سۄرمہٕ، نظر یامت ژےٚ ترٛٲوتھ۔ پھُلے لٲج بادمن یا محمد، پھُلے لٲج بادمن یا۔ مہربان گژھ تہٕ بمن۔ بہٕ وندٕ ہاے سر قدمن۔ مبارک سلسلے چھُے قادری میون، مبارک سلسلے چھُے۔ بہٕ چھُس اتھ رزِ لمان یا، بہٕ چھُس اتھ رزِ لمان، ہم مہربان گژھ تہٕ بم یا محمد، بہٕ وندٕ ہاے سر قدمان۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا۔ یہِ وحدہ لا شریک خداین اسہِ یتھ بابرکت تہٕ مقدس عظیم الشان دۄہس پٮ۪ٹھ، یعنی جمعۃ المبارکہ کِس یتھ دۄہس پٮ۪ٹھ جمع گژھنُک توفیق۔ درود و سلام بنین سرور کائنات، فخر موجودات، حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ۔ یہنٛدِ طفیل، یہنٛدِ صدقہٕ اسہِ عطا آو کرنہٕ۔ آز چھُ ماہ مبارکُک نوٗرٕ کِس تہٕ عظمت وٲلۍ کہِ رٮ۪تُک گۄڈنیُک جمعۃ المبارک۔ یہِ چھِ اَسہِ سعادت مندی، بٔڑ بارٕ اکھ خوش نصیبی کہِ اللہ تعالیٰ ہن کوٚر اَسہِ یتھ ماہ مبارکس منٛز یہِ جمعۃ المبارک زندگی منٛز بیٚیہِ اَکہِ لٹہِ نصیبس۔ اللہ تعالیٰ بوٗزِن، اَسہِ تھٲیِن سارنٕے صحت و سلامت۔ أسۍ گژھو ماہ رمضان یِسہِ تہٕ پسہِ صحیح سلامت سان درُن۔ آز چھُ 6 تٲریٖخ ماہ مبارکُک، شیٚیِم روزٕ تھایہِ اَسہِ۔ یِتھ کٔنۍ تۄہہِ پٔتمہِ جمعہ بوٗزوٕ کہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد عادت مبارک چھُ، تِہُنٛد طریٖقہ مبارک چھُ، تِم ٲسۍ پننٮ۪ن جلیل القدر صحابین، اُمتین باخبر کران، زٲنیاب کران، واقف کران۔ ییٚلہِ تہِ کانٛہہ عظمت وول رٮ۪تھ اوس یِوان، سایہِ ترٛاوَن وول اوس آسان، یا عظمت وول دۄہ یا عظمت واجیٚنۍ راتھ، تِم ٲسۍ تِمن برونٛٹھٕے باخبر کران، تاکہِ یِم گژھن اتھ رٮ۪تس منٛز کمبر کٔسِتھ عبادت کرٕنۍ، یِم گژھن نہٕ امیُک اکھ پہر اتھٕ گژھُن گژھِ نہٕ یِمن کینٛہہ، یعنی یِم گژھن نہٕ یہِ ضایع کرُن کینٛہہ۔ پٔتمِس جمعس پٮ۪ٹھ اوسُس بہٕ سُہ خطبہٕ بیان کران، یُس تِمو ماہ شعبان کِس ٲخری دۄہس پٮ۪ٹھ پننٮ۪ن صحابہ کبارن برونٛٹھ کنہِ بیان کوٚر۔ البتہ قرآن مقدسس اندر سورہ بقرہ آیت نمبر 183 منٛز یۄس مےٚ آیہ کریم تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، اللہ تعالیٰ تہِ چھُ اتھ منٛز واضح بیان کران، اسہِ یہِ تصور دِوان، یہِ عبادت چھنہٕ ٲسمٕژ تۄہی ہوت کینٛہہ، یہِ عظیم عبادت اوس پٔتمٮ۪ن قومن، پٔتمٮ۪ن لوٗکن، پٔتمٮ۪ن شریعتن منٛز تہِ موجود۔ اللہ تعالیٰ چھُ اسہِ مخاطب گٔژھِتھ فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، اے با ایمانو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ یعنی یِم أسۍ روزٕ از دران چھِ، یِم چھِ اَسہِ فرض۔ یِتھ کٔنۍ تۄہہِ خبر چھو، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ نمبر 1، توحید و رسالت۔ نمبر دوٚیِم چھِ نماز، نمبر ترٛیٚیِم چھُ زکوٰۃ، نمبر ژوٗرِم چھُ روزٕ، نمبر پٲنٛژِم چھُ حج۔ مگر گۄڈنیُک تعلق یُس چھُ، یہِ چھُ توحید و رسالت۔ ژورن ہُنٛد تعلق چھُ عباداتن اندر، نماز، زکوٰۃ، روزٕ تہٕ حج۔ اور یِہوٚے روزٕ چھُ از اسہِ ماہ رمضانُک فرض۔ یُس اَسہِ یِم ژور عبادات فرض چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یتھ پٮ۪ٹھ پوٗرٕ اسلامٕچ عمارت کھڑا چھِ، تِم چھِ پانٛژھ چیٖز، بُنیٲدی پانٛژھ چیٖز۔ پانٛژو چیٖزو منٛز چھُ اکھ اَسہِ روزٕ تہِ۔ تہٕ امیُک ثبوت چھُ اَسہِ نصِ قرآن سۭتۍ، سورہ بقرہ آیت نمبر 183 منٛز چھُ رب واضح بیان کران، یا ایھا الذین آمنوا، اے ایمان انن والیو، کتب علیکم الصیام، اَسہِ کرِ تۄہہِ پٮ۪ٹھ روزٕ فرض۔ پتہٕ فرمان پروردگار، کما کتب علی الذین من قبلکم، یِتھ کٲٹھۍ مےٚ تۄہہِ برونٛٹھ لُکن پٮ۪ٹھ فرض آسہٕ کرِمژ۔ حضرت آدم علیہ السلامس پٮ۪ٹھ تہِ آسہٕ روزٕ فرض۔ ہر کُنہِ شریعتس منٛز اوس مختلف طریقو روزٕ آمٕتۍ فرض کرنہٕ۔ تہٕ اللہ تعالیٰ سٕنٛدۍ نیک تہٕ صالح بندٕ، یِم ٲسۍ ہمیشہ اللہ تعالیٰ سٕنٛدِس حُکمس تعمیل کران۔ تہٕ یِم ٲسۍ روزٕ ادا کٔرِتھ اللہ تعالیٰ سُنٛد حُکم بجا انان۔ اور آز تہِ چھِ أسۍ مُسلمان أتھۍ آرڈرس تحت، أتھۍ حُکمس تحت یِم روزٕ تھٲیِتھ اللہ تعالیٰ سُنٛد حُکم بجا انان۔ مگر رب چھُ اَسہِ تصور دِوان، اے میانیو بندو، یہِ چھَنہٕ تۄہی ہوت ٲسمٕژ عبادت کینٛہہ۔ اگر تُہۍ آز 15 گھنٹن، 14 گھنٹن، 16 گھنٹن چھِو روزان روزدر، نہ چھِو کھٮ۪وان کینٛہہ، نہ چھِو چٮ۪وان کینٛہہ، گرمی ہٕنٛز تپش چھِ آسان، پیاس چھو لگان، تریش چھو لگان، بۄچھِ چھو لگان، مگر تُہۍ چھِو سورُے تکلیف برداشت کران۔ یہِ نہ سا چھُ تۄہی ہوت کینٛہہ، یہِ ہسا اوس امہِ برونٛٹھ لُکن تہِ۔ اور اللہ تعالیٰ سُنٛد فرمانُک مقصد چھُ یہِ کہِ اللہ تعالیٰ فرماوان، مےٚ کیٛاہ مقصد چھُ اتھ منٛز؟ یعنی اگر مےٚ پٔتِم لُکھ تہِ روزدر تھاونٲے، تۄہہِ تہِ دیُتنو روزن ہُنٛد حُکم، مقصد کیٛاہ چھُ مےٚ؟ اتھ منٛز کیٛاہ چھُ اللہ تعالیٰ سُنٛد مقصد؟ اللہ تعالیٰ پانے بیان کران آیت کِس اتھ حصس منٛز، ٲخری حصس منٛز، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار، تُہۍ بٔنِو تقوی گزار، تُہُنٛد نفس گژھِ پاک، تُہُنٛد وجود گژھِ پاک۔ اگر تُہۍ یہِ وجود آسِوٕ، نفس آسِوٕ گۄنہو سۭتۍ آلوٗدٕ کوٚرمُت، بوٚرمُت آسِوٕ یہِ گۄنہو سۭتۍ، تُہۍ ٲسِو سر تا پا گۄنہو سۭتۍ بٔرِتھ، تُہۍ ٲسِو نافرمٲنی کران، تُہُنٛد نفس آسہِ ناپاک گوٚمُت، تُہُنٛد وجود آسہِ ناپاک گوٚمُت، اتھ آسہِ گۄنہن ہُنٛد مل، اتھ آسہِ گۄنہن ہٕنٛز سیٲہی کھٔژمٕژ۔ مگر یِم روزٕ تھٲیِتھ بہٕ پروردگار چھُس یژھان، تۄہہِ گژھِوٕ یہِ گۄنہن ہُنٛد مل یُن چھلنہٕ، تُہۍ گٔژھِو تمام نافرمٲنیو نِش باز یِنۍ، تُہۍ گٔژھِو تقوی گزار تہٕ پرہیزگار بنٕنۍ۔ بس مقصد چھُ یُتُے۔ اوے چھُ امام غزالی علیہ رحمہ، حجت الاسلام، امام الثقلین، یِہٕنٛز معروف و مشہوٗر کتاب، شہرہ آفاق کتاب احیاء العلوم، یِم چھِ اتھ منٛز فرماوان، روزن چھِ ترٛےٚ قٕسم۔ اکھ روزٕ گٔے یِم عام لُکھ چھِ دران، عامن ہٕنٛز لُکھ۔ یعنی انسان کرِ سحر وقتہٕ، کھیٚیہِ انسان سحر، پتہٕ ییٚلہِ ٹایم مۄکلہِ تہٕ کرِ یہِ بنٛد سحر کھیوٚن، اتہِ پٮ۪ٹھ روزِ برابر افطار وقتس تام نہ کھیٚیہِ کینٛہہ تہٕ نہ چیٚیہِ کینٛہہ، تہٕ نہ گژھن گرٕ واجنٮ۪ن نزدیٖک۔ یِم گٔے عام روزٕ، عام لُکن ہٕنٛز۔ کھیوٚن چیوٚن بنٛد کرُن، تریش لگٮ۪س، تریش چیٚیہِ نہٕ کینٛہہ، بۄچھِ لگٮ۪س، کھیٚیہِ نہٕ کینٛہہ، بیٚیہِ گژھِ نہٕ گرٕ واجنہِ نزدیٖک کینٛہہ۔ یعنی یِمو چیٖزو نِش کرِ پرہیز۔ اگرچہِ دُہٕلۍ خٲہی منٛز یِم چیٖز حلال چھِ، مگر روزدٲری منٛز چھِ یِم چیٖز آلریڈی گژھان اَسہِ سحرٕ پٮ۪ٹھ افطارس تام حرام۔ تہٕ یُس انسان یِتُے ہوت کرِ، بیٚیہِ پرِ پانٛژھ وقت نٮ۪ماز، سُہ چھُ فرض، سُہ ما چھُ روزو سۭتۍ اَسہِ، تِم چھِ روزو ورٲے اَسہِ، کیازِ گۄڈٕنیُک عباداتو منٛز چھُ گۄڈٕنِچ عبادت، سۄ گٔے نٮ۪ماز۔ یہِ تہِ چھُ فرض، یہِ چھُ الگ فرض۔ مگر بہٕ چھُس روزن ہٕنٛز کتھ کران، یہِ تھایہِ کھٮ۪ن چٮ۪ن بنٛد، یِم گٔے عام روزٕ۔ فرمووُکھ، دوٚیِم روزٕ گٔے تِم، تِمن لُکن ہُنٛد، یتھ أسۍ ونان چھِ خاص روزٕ۔ امام غزالی رحمت اللہ تعالیٰ فرماوان، تِم گٔے خاص روزٕ۔ خاص روزٕ گٔے ییٚتہِ سحر وقتہٕ پٮ۪ٹھ افطار وقتس تام کھیوٚن چیوٚن بنٛد تھایہِ، تتہِ کرِ یہِ کٲم، یہِ بچایہِ پنُن پان اپُز وننہٕ نِش تہِ، غیبت کرنہٕ نِش تہِ، ننگہٕ ناچ وٕچھنہٕ نِش تہِ، لڑایہِ جھگڑٕ دنگہٕ فساد کرنہٕ نِش، فضوٗل کلامو تہٕ بکواسو نِش، غٲر شرعی کامیو نِش بچایہِ پنُن پان۔ اتھ چھِ ونان خاص روزٕ۔ یعنی یہِ گژھِ روزٕ تھٲوِتھ پرہیز کرُن کھٮ۪ن چٮ۪نسٕے ہوت نہٕ کینٛہہ۔ یہِ گژھِ اپُز وننس تہِ پرہیز کرُن، جعل سٲزی تہِ پرہیز کرُن، دھوکہٕ بٲزی تہِ پرہیز کرُن۔ روزٕ کم خاص چھِ؟ یہِ گژھِ غیبت کرنس، کٲنٛسہِ ہٕنٛز وناونی کرنس، تتھ تہِ گژھِ لٮ۪کھ لٮ۪کھ گژھِ نہٕ کرُن، رٮ۪س رٮ۪س گژھِ نہٕ کرُن، جھگڑٕ دنگہٕ فساد گژھِ نہٕ کرُن۔ ننگہٕ ناچ گژھِ نہٕ وٕچھُن، یہِ گژھِ پنُن پان یِمو نِش بالکل یِتھ کٔنۍ أمۍ کھٮ۪ن چٮ۪ن نِش پرہیز کوٚر، یِمو نِش۔ اتھ چھِ ونان خاص روزٕ۔ فرمووُکھ ترٛیٚیِم روزٕ، خاص الخاص، ساروی کھۄتہٕ ٹاپر، ساروی کھۄتہٕ اعلیٰ، ساروی کھۄتہٕ افضل روزٕ، سُہ یتھ خاص الخاص چھِ ونان۔ تِم گٔے، اکھ کرِ ہُم چیٖز، کھیوٚن چیوٚن کرِ، یہِ چھُ آلریڈی أمِس کران سحرٕ پٮ۪ٹھ برابر افطار، بیٚیہِ یِم چیٖز مےٚ وٕنۍ کٔرۍ بیان، بیٚیہِ بچایہِ یِمو چیٖزو نِش تہِ پنُن پان، تمام نافرمٲنیو نِش۔ بیٚیہِ ژٹہِ دُنیاہَس نِش تعلق، یہِ گژھِ صرف محو اللہ تعالیٰ سٕنٛدِس ذاتس کُن، یعنی أمۍ سُنٛد توجہ ژھٮ۪نہِ پرٛٮ۪تھ کُنہِ طرفہٕ، یہِ گژھِ صرف رۄب سٕنٛز۔ اتھ چھِ ونان خاص روزٕ۔ یِم خاص روزٕ چھِ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ انبیاء تہٕ اولیاء تھاوان۔ یِم خاص الخاص، یِم مےٚ بیان کوٚر، یِم چھِ تمام چیٖزو نِش توجہ ژٔٹِتھ اللہ تعالیٰ سٕنٛدِس ذاتس کُن فنا گژھان۔ سٲری توجہ، تمام خیالات، یِمن چھُ ہر وِزِ کٲم کرنہٕ وِزِ تہِ، ہر وِزِ چھُ یِمن صرف رۄبس کُن تعلقات روزان۔ یِم چھِنہٕ أکِس مِنٹس تہِ اللہ تعالیٰ ہس نِش ژھٮ۪نان کینٛہہ۔ یِم گٔے خاص الخاص روزٕ۔ مگر بیٛاکھ گٔے خاص روزٕ۔ یُس وۄنۍ ہُہ عام روزٕ گٔے، یہِ کرِ صرف کھٮ۪ن چٮ۪ن، اپُز تہِ وَنہِ، لڑٲے تہِ کرِ، لٮ۪کھ لٮ۪کھ تہِ کرِ، ننگہٕ ناچ تہِ وٕچھِ، غٲبت تہِ کرِ، ژوٗرٕ تہِ کرِ، بے ایمٲنی تہِ کرِ، جعل سٲزی تہِ کرِ۔ یِم امہِ آیہِ کانٛہہ روزٕ تھاوِ، أمِس متعلق چھُ بخاری مسلمس منٛز حدیث، أمِس انسانس چھُنہٕ فاقہٕ ورٲے گژھان حٲصلٕے کینٛہہ۔ یہِ اللہ تعالیٰ سُنٛد مقصد چھُ لعلکم تتقون۔ میون بندٕ گژھِ بنُن پرہیزگار، میون بندٕ گژھِ بنُن تقویٰ گزار، یہِ گژھِ گۄناہن ہٕنٛدِ آلودگی نِش پاک گژھُن ماہِ رمضانس منٛز۔ مگر یُتھ انسان یُس صرف کھٮ۪ن چٮ۪ن بنٛد کرِ، اپُز تھایہِ جٲری، جعل سٲزی کرِ جٲری، زٕ نمبر مال کماوُن یا کٕنُن، ییٚمہِ آیہِ کانٛہہ نافرمٲنی گۄناہ کانٛہہ کٲم کرِ۔ حدیث پاکس اندر چھُ، صحیح بخاری مسلمس اندر، عن ابی ہریرہ رضی اللہ تعالی عنہ قال قال رسول اللہ صلی اللہ تعالی علیہ وسلم۔ حضرت ابو ہریرہ کران روایت، فرمو رسول کریم صلی اللہ تعالی علیہ وسلم، من لم یدع قول الزور، یُس نہٕ اپُز ونُن ترٛایہِ، والعمل بہ، نہ ترٛایہِ اپزِس پٮ۪ٹھ عمل کرٕنۍ۔ کینٛژھو محدثو چھُ اتھ کوٚرمُت یہِ تہِ، یُس نہٕ ناجٲیز کٲم ترٛایہِ، اپُز ونُن تہِ چھُ ناجٲیز۔ پتہٕ یِم ناجٲیز یِم کامہِ یِن، تِم یِن اتھ اندر۔ مگر حدیثٕکۍ الفاظ چھِ ونان، ییٚمۍ نہٕ اپُز ترٛوو، اپزِس پٮ۪ٹھ عمل کرٕنۍ ترٛٲو۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرماوان۔ فرماوان، فلیس للہ حاجۃ، پروردگارس چھُنہٕ کٕہٕنۍ حاجت، پروردگارس چھُنہٕ کٕہٕنۍ ضروٗرت، فی ان یدع طعامہ، سُہ کیٛاہ ترٛایہِ کھیوٚن، و شرابہ، سُہ کیٛاہ ترٛایہِ چیوٚن۔ خدایس چھُنہٕ کٕہٕنۍ ضروٗرت أمۍ سُنٛد کھیوٚن چیوٚن ترٛاوُن۔ یعنی أمۍ کوٚر صرف بتہٕ، چاے، تریش بنٛد، کھٮ۪ن چٮ۪نٕکۍ سامان بنٛد، مگر اپُز ترٛووُن نہٕ کینٛہہ، اپزِس پٮ۪ٹھ عمل ترٛووُن نہٕ کینٛہہ، ناجٲیز کامہِ ترٛایہِ نہٕ کینٛہہ، تپٲرۍ روٗز نہٕ روزدر کینٛہہ۔ واضح چھُ نبی تاجدار صلی اللہ علیہ وسلم فرماوان، بخاری مسلمس اندر فرماوان، خۄدا صٲبس چھُنہٕ کٕہٕنۍ ضروٗرت أمۍ سُنٛد فاقہٕ، یہِ ہسا کھیوٚن چیوٚن ترٛاوُن۔ یعنی أمِس لوٚگ فاقہٕ، أمِس چھِ یہِ کتھ۔ یہِ ووٚنمُت کٔمۍ تام؟ نعت خوانن تہِ۔ دوٚپُن، روزٕ تھٲیِتھ ییٚمِس توٚر نہٕ تٲثیٖر۔ روزٕ تھٲیِتھ ییٚمِس نہٕ پَے کہِ بہٕ چھُس روزدار۔ اپُز ووٚنُن، جعل سٲزی کٔرٕن، یہِ مےٚ وُنِس تام وضاحت کٔر، یِم چیٖز اپنٲیِن، مگر ہۄپٲرۍ دوٚپُن، بہٕ چھُس روزدار۔ تی ونان روزٕ تھٲیِتھ ییٚمِس توٚر نہٕ تٲثیٖر۔ روٗز غٲفِل تٔمِس کیٛاہ۔ کیٛاہ چھُ تدبیٖر۔ پتہٕ ونان، دپان، نعت خوان ونان، دپان، ییٚمِس نہٕ روزٕ تھٲیِتھ تٲثیٖر ترِ، سُہ روٗز غٲفِل۔ سپُد حٲصِل تٔمِس کیٛاہ چھُ تدبیٖر؟ شاباش، سپُد حٲصِل تٔمِس کیٛاہ چھُ تدبیٖر؟ پتہٕ ونان تی روٗز بیمار سُہ فاقے درٛاو، أنۍ رحمت یہِ ماہِ رمضان آو۔ اللہ صلی اللہ علیہ، اللہ وسلم علیک یا۔ یہِ ووٚن کٲشِر نعت خوان، دپان أمِس نہٕ روزٕ تھٲیِتھ تہِ تٲثیٖر توٚر، اَپُز ترٛووُن نہٕ، ژوٗرٕ ترٛایَن نہٕ، جعل سٲزی ترٛٲوٕن نہٕ، غیبت ترٛٲوٕن نہٕ، ننٛگہٕ ناچ وٕچھُن ترٛووُن نہٕ، دھوکہٕ بٲزی ترٛٲوٕن نہٕ کینٛہہ۔ فرماوان، فلیس للہ حاجۃ۔ رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، ربس چھُنہٕ کٕہٕنۍ حاجت، پروردگارس چھُنہٕ کٕہٕنۍ ضروٗرت، فی ان یدع طعامہ و شرابہ، سُہ کیٛاہ ترٛایہِ کھیوٚن تہٕ چیوٚن، ربس چھُنہٕ تٔمۍ سُنٛد کھیوٚن چیوٚن ترٛاونُک کٕہٕنۍ ضروٗرت۔ یہِ چھِ کتھا، تٔمِس لوٚگ فاقہٕ۔ اوے چھُ بیٚیِس حدیثس منٛز آمُت، ابن ماجہس منٛز چھُ حدیث شریف، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، ابو ہریرہ کران روایت، رب صائم لیس لہ صیامہ۔ دپان کۭتیاہ روزدر چھِ تِم یِمن روزٕ تھٲیِتھ کٕہٕنۍ فٲیدٕ نہٕ آو، الا جوع، صرف لوٚگُکھ فاقہٕ۔ دپان کۭتیاہ روزدر چھِ تِم یِمن نہٕ روزو سۭتۍ کِہیٖنۍ گوٚو حٲصِل۔ کۭتیاہ روزدر چھِ تِم یِمن نہٕ روزو سۭتۍ کِہیٖنۍ گوٚو حٲصِل؟ کیٛاہ گوٚو؟ الا جوع، صرف بس فاقہٕ لوٚگُکھ، بیٚیہِ نہٕ کِہیٖنۍ۔ رب قائم، کۭتیاہ چھِ تِم شبِ بیدار، لیس لہ قیامہ، یِمن نہٕ شبِ بیدٲری کِہیٖنۍ گوٚو حٲصِل، الا سحر، بس صرف وۄنۍ نیٚنٛدُر۔ اما یہِ کیٛاہ حدیثس منٛز کیٛاہ آمُت؟ اگر کانٛہہ شب کرِ، أمِس کیٛازِ گژھِ نہٕ شب بیدٲری قبوٗل؟ اتھ کیٛازِ ووٚنُکھ وۄنۍ نیٚنٛدُر؟ یہِ کیٛازِ فرموو رسول کائنات صلی اللہ علیہ وسلم؟ حالانکہ مشکاتٕکۍ الفاظ چھِ یِتھ پٲٹھۍ، عن ابی ہریرہ رضی، یہِ اوس ابن ماجہ۔ مشکاتٕکۍ چھِ ہو بہ ہو، البتہ الفاظن ہٕنٛز چھِ چینجنگ۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کم من صائم، ہُتہِ چھُ رب، ییٚتہِ چھُ کم، معنی چھُ کُنُے۔ کم من صائم لیس لہ صیامہ، کۭتیاہ کۭتیاہ روزدر چھِ تِم یِمن نہٕ روزن منٛز گوٚو کِہیٖنۍ حٲصِل۔ الا الظمأ، صرف لٔجِکھ تریش۔ بس یُتُے، ہۄتھ چھِ صرف لٔجِکھ بۄچھِ، یتھ چھُ حدیثس منٛز آمُت، بس صرف لٔجِکھ تریش، پیاسٕے ہوت لٔجِکھ۔ تی فرمو، وکم من قائم، کۭتیاہ شب بیدار چھِ تِم، لیس لہ قیامہ الا سحر۔ بس تِمن گوٚو نہٕ کِہیٖنۍ حٲصِل، صرف گوٚکھ وۄنۍ نیٚنٛدُر۔ اتھ چھُ سنُن۔ یہِ چھُنہٕ بادشاہ سُنٛد کلام کینٛہہ، یہِ چھُنہٕ کٲنٛسہِ مُفتی سُنٛد کلام کینٛہہ، یہِ چھُنہٕ کٲنٛسہِ دُنیٲیی تٔمِس فلاسفر یا کٲنٛسہِ منسٹر سُنٛد کلام کینٛہہ۔ یہِ چھُ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم سُنٛد کلام۔ کۭتیاہ روزدر چھِ تِم یِمن نہٕ کِہیٖنۍ گوٚو حٲصِل، صرف لوٚگُکھ فاقہٕ۔ اللہ تعالیٰ بچٲیِن، خبر سانہِ روزٕ ما تٔتھۍ منٛز یِوان۔ اسہِ پزِ پننٮ۪ن گریبانن اندر کلہٕ ترٲوِتھ، اسہِ پزِ پننِس بیبِس مُشُک ہیوٚن، پانا میانہِ روزٕ ما چھِ تمی آیہِ، بہٕ ما اتھ لسٹس منٛز دٲخل گژھٕ؟ مےٚ ما تیٚلہِ فاقے ہوت لگان؟ اصلی روزن ہُنٛد روح کیٛاہ؟ یِم تۄہہِ عام روزٕ چھِ، کھیوٚن چیوٚن بنٛد کرُن، پرہیز چیٖز کرٕنۍ، مثال بتہٕ کھیوٚن، چاے چیٚنۍ، تریش چیٚنۍ، میوٕ کھیوٚن، کانٛہہ تہِ چیٖز کھیوٚن، یہِ چھُ حلال۔ مگر ماہِ رمضانس منٛز روزن منٛز چھِ یِم حرام، سحر وقتہٕ پٮ۪ٹھ افطارس تام۔ یہِ چھُ حرام۔ حلال چیٖز کوٚر خداین اَسہِ پٮ۪ٹھ حرام۔ اتھ چھُ سونٛچُن۔ اپُز چھُ آلریڈی حرام 12ؤنی رٮ۪تن۔ ژوٗرٕ چھُ 12ؤنی رٮ۪تن حرام۔ غیبت چھُ 12ؤنی رٮ۪تن گۄناہہِ کبیرہ تہٕ حرام۔ جعل سٲزی، بے ایمٲنی چھُ گۄڈے حرام۔ گوٚو یُس انسان روزدار روزِ، اپُز ترٛایہِ نہٕ، اپزِس پٮ۪ٹھ عمل ترٛایہِ نہٕ، جعل سٲزی ترٛایہِ نہٕ، ژوٗرٕ کرنہِ ترٛایہِ نہٕ، دھوکہٕ بٲزی ترٛایہِ نہٕ، یِم آلریڈی 12ؤنی رٮ۪تن اَسہِ حرام چھُ رۄب سٕنٛدِ طرفہٕ۔ گوٚو حلال چیٖزو نِش کوٚر أمۍ پرہیز، حرام چیٖز کھیٚیَن۔ یوٚتام تۄہہِ مشہوٗر، گۄڈٕ کرٕ بہٕ اعلان ییٚتھس۔ تُہۍ چھِو خبرٕے، آز چھُ بابرکت رٮ۪تھ، مُقدس رٮ۪تھ، عظمتُک رٮ۪تھ۔ آز چھُ أکِس رۄپیَس 70 رۄپیَن ہُنٛد ثواب۔ مثال، یِتھ کٔنۍ فرضس چھِ 70 فرضن ہُنٛد موزوٗر۔ چلو، اَمی آیہِ وَنو بہٕ، یُس آز 1 رۄپَے خرچایہِ، أمِس کوتاہ ثواب آسہِ۔ یتھ مرکزس تُہۍ چھِو ہمیشہ مدد کران، کوٚروٕ تہِ تۄہی مدد، کرُن تہِ چھُو تۄہی مدد، مگر ماہِ رمضانس منٛز چھِ اسہِ تہِ اُمید آسان۔ وُہٕرۍ ؤرۍ چھِ اسہِ ادارٕ چلان، ییٖتۍ بچہِ، 300 بچہِ پالٕنۍ، 300 بچن انتظام کرُن، یہِ چھنہٕ لۄکٕٹ کتھا کینٛہہ۔ نہ چھِ اسہِ کانٛہہ ایجنسی پونٛسہٕ دِوان، یہِ چھُس بہٕ واضح، فیس بُکس پٮ۪ٹھ تہِ چھُ سٲری بوزان۔ نہ چھِ اسہِ کانٛہہ ایجنسی پونٛسہٕ دِوان، نہ چھِ اسہِ کانٛہہ مُلک پونٛسہٕ دِوان، نہ چھِ اسہِ بدل کانٛہہ حکوٗمت کہِ طرفہٕ یتھ پونٛسہٕ تران۔ بس یہِ چھُ صرف تُہنٛدِ صدقس، زکاتس، عشرس، نذرانس تہٕ ہدیس پٮ۪ٹھ چلان۔ مگر ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز اسہِ تُہنٛد صدقہٕ زکات جمع چھُ گژھان، ہدیہِ چھُ جمع گژھان۔ البتہ مسجد لگہِ نہٕ اسہِ صدقہٕ زکات کینٛہہ، یہِ چھِ أسۍ دارالعلوم خٲطرٕ جمع کران۔ مسجد چھُو تُہۍ پنُن ٹوٹھ قۭمتی مال، چاہے 100 رۄپیہِ دِیِو، 500 دِیِو، کانٛہہ چھُ یوٚتھس پننٮ۪ن مٲلِس ماجہِ تہِ تھاوان، یُس کانٛہہ 10 رۄپیہِ دِیہِ، 50 رۄپیہِ دِیہِ، آز چھُ ماہِ رمضان، دۄہ بدلہٕ ترٛٲیِو 500 تہِ۔ ییٚمہِ ییٚمِس یہِ حُب آسہِ، اَسہِ کٲنٛسہِ ہٕنٛز دۄہے تہِ ضروٗرت، مگر یُس لولہٕ سان محبت سان یی۔ کیٛازِ یِم چھِ کینٛہہ جمعہ آسان ماہِ رمضانس، انشاءاللہ اَسہِ تہِ چھُ اُمید آسان کہِ آز گژھِ اَتھ بھرپوٗر مدد۔ اللہ تعالیٰ کرِ انشاءاللہ تُہنٛدٮ۪ن خانن تہِ مدد، اللہ تعالیٰ کرِ تُہنٛدِس اہل و عیالس تہِ مدد، اللہ تعالیٰ کرِ تُہنٛدِس روزگارس تہِ برکت۔ اور ماہِ رمضانس منٛز چھِ أسۍ تُہنٛدٮ۪ن گامن منٛز رٔسیٖد بُک ترٛاوان علاقن منٛز۔ انشاءاللہ چھِ مےٚ اُمید تُہۍ کٔرِو اَسہِ بھرپوٗر مدد۔ رٔسیٖد بُک یہِ پونٛسہٕ چھُنہٕ ضایع گژھان، تُہۍ چھِو أچھن برونٛٹھ کنہِ۔ اکھ گٔے تھوری، بیٛاکھ گٔے پریکٹیکل۔ أچھن برونٛٹھ کنہِ چھُو، نہ چھُ یہِ کٲنٛسہِ ہٕنٛدِس چندس منٛز گژھان، نہ چھِ اتھ کُنہِ قٕسمُک کانٛہہ یِوان ہیرا پھیری کرنہٕ، نہ چھِ اتھ کُنہِ قٕسمٕچ کانٛہہ خیانت یِوان۔ شُکر خۄدایس کُن، یتھ چھِ علماء کرامن ہٕنٛز قیادت پٮ۪ٹھٕ، اور یہِ پونٛسہٕ چھُ تُہُنٛد صحیح مدن منٛز خرٕچ گژھان۔ اور انشاءاللہ ییٚتہِ چھُ حافظ کلام اللہ نیران، ییٚتہِ چھِ عالم دین نیران، مفتی نیران، یِم چھِ دین اسلامس خدمت کران۔ اور تُہۍ چھِو امی نیتہٕ دِوان کہِ ییٚتھس گژھن یِم بچہِ پرٕنۍ، یہِ مرکز گژھِ قٲیِم تہٕ دٲیِم روزُن۔ انشاءاللہ، انشاءاللہ، بہٕ تھاوٕ یِہوٚے اُمید تُہنٛدٮ۪ن گامن منٛز، یہِ تہِ صدقہٕ زکات آسہِ، ہمسایہِ گری ہُنٛد لحاظ، ہمسایہِ گری ہُنٛد حق مدِ نظر تھٲوِتھ، أنٛدۍ پٔکۍ سٲری گام کرن اَسہِ بھرپوٗر تعاوُن۔ اگر مُمکِن سپدِ انشاءاللہ، بہٕ یِمہٕ یہِ باقین گامن منٛز پانہٕ تہِ، یِم اَسہِ أنٛدۍ پٔکۍ گام چھِ، بہٕ یِمہٕ یہِ پانہٕ انشاءاللہ الرحمن۔ تہٕ مےٚ یِتھ کٔنۍ تُہۍ ہر ساتہٕ عزت چھِو تھاوان، انشاءاللہ اللہ تعالیٰ تھاوِ تۄہہِ تہِ عزت۔ ٹایمٕچ قلت چھِ واریاہ آسان، کُنہِ کتھِ چھُنہٕ ہٮ۪کان انسان واش کٔڑِتھ کینٛہہ، کیازِ یہِ چھُ جمعۃ المبارک۔ انشاءاللہ برابر گژھِ ٹایمس پٮ۪ٹھ نماز، کٕہٕنۍ منٹ گژھِ نہٕ علاوٕ، کیازِ مےٚ چھِ خبر، بہٕ چھُس یہِ زانان، ییٚتہِ چھِ واریاہ موزوٗر پیش آسان، مُلٲزِم پیش آسان، اور یِم چھِ یوٚتَس یِوان نمازِ ٹایمس پٮ۪ٹھ، چھُ پتہٕ گژھن یِم گژھٕنۍ پننٮ۪ن کارخانن پٮ۪ٹھ یا پننِس کامہِ، یۄس یِم کٲم چھِ کران، توٚتھس واپس واتٕنۍ۔ تہٕ ییٚتہِ چھَنہٕ وضاحت یِوان کرنہٕ پوٗرٕ پٲٹھۍ کینٛہہ، البتہ بہٕ کرٕ اِن شارٹ بیان کہِ ییٚمِس انسانس نہٕ، بہٕ اوسُس یِہوٚے عرض کران، ییٚمۍ نہٕ اَپُز وَنُن ترٛوو، اور یِم چیٖز آلریڈی حرام چھِ کتہِ؟ مُسلمانس 12ؤنی رٮ۪تن۔ تہٕ ماہِ رمضانس منٛز چھُ آلریڈی یِمن نِش زیادٕ احتیاط کرُن۔ اَسہِ پیٚیہِ روزن پٮ۪ٹھ اثر۔ وٕچھ حظ، روزٕ تھاونہِ ما چھُ صرف کھیوٚن چیوٚن بنٛد کرُن؟ بہٕ چھُس روزدار۔ روزن ہُنٛد روح گژھِ حٲصِل گژھُن۔ ادٕ ہٮ۪کو أسۍ لعلکم تتقون اتھ لسٹس منٛز شٲمِل گٔژھِتھ۔ روزن ہُنٛد روح کیٛاہ؟ انسان سُنٛد چشمہٕ تہِ گژھن روزدار روزُن۔ انسان سُنٛد ٲس تہِ گژھِ روزدار روزُن، انسان سٕنٛدۍ کن تہِ گژھِ روزدار روزُن، انسان سٕنٛدۍ اتھٕ تہِ گژھِ روزدار روزُن، انسان سُنٛد دل تہِ گژھِ روزدار روزُن، انسان سٕنٛز یٔڈ تہِ گژھِ روزدار روزُن، انسان سُنٛد کھۄر تہِ گژھِ روزدار۔ أتھۍ چھِ ونان خاص روزٕ۔ خاص الخاص گٔے الگ، سُہ کوٚر مےٚ ٲدۍ، سُہ چھُ انبیاہن اولیاہن ہُنٛد عہدٕ۔ مگر کم سے کم اگر أسۍ خاص روزٕ تھاوہاو، یتھ أسۍ پروردگارن اورے ووٚن کہ تُہۍ بٔنِو لعلکم تتقون، تُہۍ بٔنِو پرہیزگار، تُہۍ بٔنِو تقوی گزار۔ گوٚو ییٚمِس انسانس نہٕ روزٕ تھٲوِتھ فکرِ توٚر، وٕچھ حظ، 11 رٮ۪تن چھُنہٕ اکھ انسان پنُن پان اَپزِ نِش ہٮ۪کان بچٲیِتھ کینٛہہ۔ الا ماشاء اللہ، واریاہ حضرات آسن تِم ییٚتہِ، یِم 11ونی رٮ۪تن، 12ونی رٮ۪تن پننہِ زبٲنۍ رٲچھ چھِ کران کہِ میانہِ زبٲنۍ گژھِ نہٕ اَپُز نیرُن۔ أسۍ وَنو نہٕ اَپُز چھِ وَنان سٲری۔ مےٚ دوٚپ، آسہِ کانٛہہ یُس اَپُز آسہِ وَنان، ییٚمِس اَپزُک عادت آسہِ، یا غٲبت کرنُک، وَنان وَنہِ، اَسہِ چھَنہٕ، بہٕ کرٕ انشاءاللہ اگر موقعہٕ میلیو، بیٚیہِ جمعس پٮ۪ٹھ کرو اَمیُک تذکرٕ۔ غٲبت کتھ چھِ ونان؟ اڑٮ۪ن چھُنہٕ تران فکرِ، أسۍ چھِ کتھ کران تیٖژ وتہِ وتہِ تہِ، کارخانن منٛز تہِ، دُکانن پٮ۪ٹھ تہِ، گرِ تہِ، حمامن منٛز تہِ، وتن پٮ۪ٹھ تہِ، وان تھڑن پٮ۪ٹھ تہِ، دُکانن پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ جایہِ چھِ أسۍ کران۔ مگر اسہِ چھنہٕ پاے آسان غٲبت کیٛاہ، غٲبت کیٛاہ۔ اور بہٕ چھُس عرض کران کہ ییٚمِس انسانس یہِ پاے لگہِ کہ روزٕ کمہِ سۭتۍ گژھِ مےٚ خراب، روزٕ کمہِ سۭتۍ پھٕٹہِ۔ اوے چھُنہ حدیث پاکس منٛز نبی کریم صلی اللہ علیہ وسلم فرمو ابن ماجہس اندر، مشکاتس اندر، روزٕ ہسا چھُ ڈال، ڈال حظ معنی گوٚو، یِتھ کٔنۍ تۄہہِ وُچھمُت آسِوٕ، وٕنکٮ۪ن چھُ فوجس آسان سُہ بُلٹ پروٗف چھُ آسان تِمن سُہ بُتھِ لگٲوِتھ سُہ ہُہ۔ اگر گوٗلۍ یی، سۄ چھَنہٕ تَتھ پوران کینٛہہ۔ چھُنہ آسان؟ یا کٲنٛسہِ چھِ آسان کار، کٲنٛسہِ چھِ آسان، مطلب، اَڑٮ۪ن چھِ آسان فوجن، تُہۍ وٕچھِو، تِمن چھِ آسان تِم بکتر بند گاڑِ۔ یِتھَے کٔنۍ چھُ آسان، برونٛٹھ اوس تلوار جنگ آسان، تَمہِ ساتہٕ اوس سُہ سپر آسان۔ سُہ اوس آسان سُہ بُتھِ ڈال، تلوار دب اوس، سُہ اوس بچاوان تٔتھۍ۔ حضور صلی اللہ علیہ وسلم فرموو، روزٕ چھُ انسان سٕنٛدِ خٲطرٕ سُے ڈال۔ یہِ بچایہِ أمِس شیطان سٕنٛدِ شرٕ نِش تہِ 11 رٮ۪تن، اگر یہِ روزٕ تھایہِ۔ یہِ بچایہِ أمِس نفسہٕ کِس وارٕ نِش تہِ، یہِ بچایہِ أمِس جہنم کہِ نارٕ نِش تہِ، یہِ بچایہِ أمِس تمام نافرمٲنیو نِش۔ یہِ روزٕ بچایہِ أمِس پرٛٮ۪تھ کُنہِ۔ توٚت تام یوٚت کال نہٕ یہِ پھاٹہٕ نایہِ۔ یعنی اگر أمۍ یہِ روزٕ پھُٹرو، یہِ ڈال پھُٹرو، مطلب روزٕ پھُٹرایہِ اَپُز وننہٕ سۭتۍ، غیبت کرنہٕ سۭتۍ، ننگہٕ ناچ وٕچھنہٕ سۭتۍ، ژورِ کرنہٕ سۭتۍ، غیبت کرنہٕ سۭتۍ، دنگہٕ فساد کرنہٕ سۭتۍ، لٮ۪کھ لٮ۪کھ کرنہٕ سۭتۍ، أمۍ پھُٹرو یہِ ڈال، وۄنۍ ہیٚکہِ نہٕ یہِ بٔچِتھ کینٛہہ۔ گوٚو أمِس چھِ یہِ ڈال۔ اوے گژھِ أکِس انسان سُنٛد یہِ فکرِ ترُن روزن ہُنٛد روح کیٛاہ۔ اکھ گوٚو کھیوٚن چیوٚن بنٛد کرُن، یہِ گٔے یِتھ کٔنۍ عام، یِتھ کٔنۍ روزٕ تھاوان، یِم گٔے سُے۔ مگر اصلی روزن ہٕنٛز نورانیت کمہِ سۭتۍ یی؟ روزن ہُنٛد روح کمہِ سۭتۍ گژھِ حٲصِل؟ سُہ گژھِ اَمی سۭتۍ کہِ انسان گژھِ کھٮ۪ن چٮ۪نس سۭتۍ سۭتۍ اَپزِ نِش تہِ پرہیز کرُن۔ گۄڈٕ چھُنہٕ اَپُز 12 رٮ۪تن وَنُن۔ وۄنۍ ییٚمِس عادت آسہِ وَننُک، تٔمِس ییٚلہِ نہٕ ماہِ رمضانس منٛز عادت ژَلہِ، سُہ ییٚلہِ نہٕ پنٕنۍ زبان اَپُز وَننہٕ نِش ماہِ رمضانس منٛز تہِ رُکایہِ، مےٚ چھا باسان 11 رٮ۪تن گژھِ تٔمِس پتہٕ کنٹرول۔ 11 رٮ۪تن چھُ شیطان یَلہٕ۔ نفس چھُ شیطانُک بوٚڑ ہتھیار۔ نفسہٕ سۭتی چھُ وار کران شیطان انسانس۔ ساروی کھۄتہٕ بوٚڑ دشمن کوٚر پروردگارن، کٔر بٔڑ مہربٲنی یتھ قومس۔ اللہ تعالیٰ ہن کوٚر گۄڈنِکی رمضان، ییٚمہِ ساتہٕ ماہِ رمضانُک ژٔنٛدٕر درٛاو، شیطان آیہِ سٲری بنٛد کرنہٕ، یہِ تۄہہِ پٔتمہِ جمعہ تہِ بوٗزوٕ۔ وٕنکٮ۪ن چھُنہٕ کانٛہہ گۄناہ کرناوان شیطان کینٛہہ۔ 11 رٮ۪تن انسانس اگر گۄناہن کُن چھُ شیطان یِوان، مگر آز چھُ شیطان بنٛد۔ آز کُس؟ اگر آز اَپُز وَنہِ، اگر آز کانٛہہ ژوٗرٕ کرِ، اگر آز تہِ کانٛہہ شراب چیٚیہِ، اگر آز تہِ کانٛہہ بدمعٲشی کرِ، اگر آز تہِ کانٛہہ یہِ ہسا یہِ غلط کٲم کرِ، أمِس کُس کرناوان؟ علماء لیکھان، عارف باللہ لیکھان، أمِس چھُ نفس آسان 11 رٮ۪تن آسان گۄناہن ہُنٛد عٲدی بنیومُت۔ اور آز یُس مسلمان اَپُز وَنہِ، غیبت کرِ، ژوٗرٕ کرِ، غلط کرِ، أمِس چھُ نفس کرناوان۔ اور أتھۍ نفسس کنٹرول کرنہٕ خٲطرٕ دِتیاو اَسہِ پروردگارن بہترین ہتھیار۔ اللہ تعالیٰ ہن دِتیاو اَسہِ بہترین لاکم۔ اللہ تعالیٰ ہن دِتیاو اَسہِ بہترین سامان۔ تِم گٔے روزٕ۔ تۄہہِ آسہِ واریاہ مرتبہ میانہِ زبٲنۍ تہِ پٔتمٮ۪ن رمضانن منٛز بوٗزمُت، علماءن ہٕنٛدِ زبٲنۍ تہِ۔ حدیث شریف چھُ، روایتن اندر چھُ درج، دپان ییٚلہِ پروردگار عالمینن، پروردگارن عقل کٔر پٲدٕ، پتہٕ أنٕن پننہِ بندگی ہُنٛد اظہار کرنہٕ خٲطرٕ پننِس بارگاہس منٛز۔ اتی کوٚرنس سوال، اے عقل، من انا، بہٕ کُس چھُس؟ من انت، ژٕ کُس چھکھ؟ عقلہِ کوٚر بندگی ہُنٛد اظہار، دوٚپُن، انت ربی، خدایہِ، ژٕ چھُکھ میون رب پروردگار، میون معبود، و انا عبدک، بہٕ چھُس چون بندٕ۔ أمۍ کوٚر بندگی ہُنٛد اظہار، رب گوٚو أمِس خۄش۔ علماء، اتھ روایتس اندر چھُ اللہ تعالیٰ ہن دیُت عقلہِ تھوٚد درجہٕ، تھوٚد درجہٕ۔ تانو منٛز چھُ عقلی ساروی کھۄتہٕ بوٚڑ ویلیو۔ اوے گژھِ خۄدا صٲبس صبحن تہِ منٛگُن، پانٛژن وقتن تہِ منٛگُن، بار بار منٛگُن، رۄبا مےٚ کر عقلہِ سلیم عطا۔ کیازِ عقلٕے چھِ تاران تہِ، عقلٕے چھِ ماران تہِ۔ اوے گژھِ عقلہِ سلیم آسٕنۍ أکِس انسانس۔ أمِس دیُت تھوٚد خداین درجہٕ۔ پتہٕ فرماوان روایتن اندر درج، اللہ تعالیٰ ہن کوٚر امہِ پتہٕ نفس پٲدٕ۔ وٕچھِو نفس کوٗتاہ ڈینجرس یہِ ہسا چیٖز چھُ۔ انسانس یُس نفس دیُتُن، یہِ کوٗتاہ ڈینجر۔ ییٚلہِ نفس پٲدٕ کوٚر پروردگار، روایتن اندر درج، اللہ تعالیٰ ہن کوٚر أمِس تہِ نفسس آلو۔ دوٚپنس، وَلہٕ یوٗرۍ۔ روایتن اندر درج، نفسن کوٚر انکار۔ یا وُنۍ نفسس چھِ خصلت، وٕچھو أمِس کیٛاہ چھُ۔ نافرمٲنی۔ نفس امارٕچ خصلتٕے چھِ نافرمٲنی، گۄناہن کُن دعوت دِنۍ۔ أمۍ کوٚر گۄڈَے خۄدا صٲبس پٲدٕ کرنہٕ وِزِ، یہِ آو سُے۔ پروردگار چھُ ییٚتہِ غفور الرحیم، تتہِ چھُ واحد القہار۔ پروردگار آو جلالس منٛز، اللہ تعالیٰ ہن کوٚر أمِس جلالس منٛز سوال، یِہوٚے سوال، من انا، اے نفس، بہٕ کُس چھُس؟ و من انت، ژٕ کُس چھُکھ؟ یہِ نفس ووٚتھُس اورٕ بڑٕ تکبر سان، عنایت سان، انت، انت۔ روایتٕکۍ الفاظ، حدیثٕکۍ الفاظ چھِ یِمے۔ أمۍ ووٚننس، انت، انت، ژٕ گوکھ ژٕے۔ و انا، انا، بہٕ گوس بٕے، بہٕ بٕے، بہٕ چھُس بٕے۔ عنایت چھِ أتھۍ ونان، تکبر، گُمنڈ، ژٕ گوکھ ژٕے، بہٕ گوس بٕے۔ اللہ تعالیٰ آو جلالس منٛز، آرڈر کوٚرُن فرشتن، زٲلِہُن 100 ؤرِیس نارِ جہنمس، ترٛٲیِو نارس۔ اور اللہ تعالیٰ سٕنٛدِ حُکمس تعمیل کٔرِتھ تُل ملکو یہِ نفس، ترٛووُکھ نارس منٛز۔ ملکن تہِ چھُ پننہِ جایہِ گُمان، یہِ آسہِ سُدھریومُت، أمِس آسہِ اثر گوٚمُت۔ قسم با خدا، روایتن اندر درج، ییٚلہِ یہِ واپس اوٚنُکھ، اللہ تعالیٰ ہن دیُت آرڈر، أنِو یہِ میٲنِس بارگاہس منٛز بیٚیہِ۔ ملکن چھُ گُمان، یہِ کرِ وۄنۍ نرمی، یہِ کرِ وۄنۍ بندگی ہُنٛد اظہار۔ ییٚلہِ رۄبن أمِس بیٚیہِ کوٚر سوال، من انا، بہٕ کُس چھُس؟ و من انت، ژٕ کُس چھُکھ؟ یہِ لوٚگ 100 ؤری سزا کھٮ۪نہٕ پتہٕ تہِ بیٚیہِ تی وَنہِ، انت، انت، و انا، انا، ژٕ گوکھ ژٕے تہٕ بہٕ گوس بٕے۔ أمِس نہٕ کِہیٖنۍ اثر گوٚو۔ کٲشِر پٲٹھۍ یَتھ أسۍ وَنان سُہ، أمِس چھُنہٕ سُہ کٕچ کٕچ تہِ گوٚمُت، کِہیٖنۍ اِشارَے چھُنہٕ أمِس کانٛہہ گوٚمُت۔ یعنی أمِس چھُنہٕ اَکھ رَژھ تہِ ذرا بر خلل گوٚمُت۔ یہِ چھُ تٔتھۍ تکبرس منٛز۔ کَمہِ سۭتۍ؟ سزا کھٮ۪نہٕ سۭتۍ۔ اَوَے ییٚمہِ ساتہٕ کٲنٛسہِ ژوٗرَس، شرٲبِس، بدمٲشِس رَٹان چھُ پُلیٖس، پَتہٕ چھِس تھاوان رٮ۪تَس کھنٛڈَس بنٛد، 6 رٮ۪تَن بنٛد۔ محلہٕ وٲلۍ چھِ دَپان، ظٲہرَن سُدھریو۔ گامہٕ وٲلۍ چھِ دَپان، ظٲہرَن سُدھریو۔ سُہ آسان تورٕ یِوُن ڈان بنیومُت، یعنی سُہ کھسان تَمہِ کھۄتہٕ خطرناک ڈینجرس بٔنِتھ۔ وجہ کیٛاہ؟ أمِس چھُنہٕ اَمہِ سۭتۍ گژھان کَمہِ سۭتۍ؟ ہاں، وۄنۍ چھُ اللہ تعالیٰ کٲنٛسہِ عنایت کران، اگر تٔمِس تَتہِ صحبت لٔج اَصٕل، یَتھ توٚرُس فِکرِ، پایَس پیوٚو، پَتہٕ چھُ جیلَس منٛز واریاہ نیک بٔنِتھ، یورٕ چھُ ژوٗر اَژان، تورٕ چھُ نیک بٔنِتھ، تہِ تہِ چھُ گژھان واریاہ۔ مگر اکثر چھِ سزا کھٮ۪تھ گژھان یِمے پرابلم۔ أمِس چھُ نفس، اَسہِ چھُ نفس۔ یہِ نفس کرنایہِ اَسہِ یہِ قصہٕ۔ گوٚو سزا سۭتۍ گوٚو نہٕ نفسس کِہیٖنۍ۔ قسم با خدا، رسول کریم، اتھ روایتس اندر چھُ درج، حدیث پاکس منٛز چھُ فرماوان، امہِ پتہٕ دیُت اللہ تعالیٰ ہن آرڈر، دیٖہُس وۄنۍ فاقہٕ 100 ؤرِیس۔ کٔژس ؤرِیس؟ اَسہِ چھِ 30 دۄہن، یہِ چھِ عنایت پروردگار سٕنٛز، مگر اتھ کیٛاہ سبب چھُ؟ روزٕ کیٛازِ آیہِ تھاونہٕ أکِس انسانس فرض؟ اللہ تعالیٰ ہن دیُت آرڈر، دِیُس فاقہٕ۔ ییٚلہِ نفسس فاقہٕ دیُتُکھ، یہِ نرمیو۔ سزا سۭتۍ نرمیو نہٕ، نارس دزنہٕ سۭتۍ نرمیو نہٕ، مگر فاقہٕ سۭتۍ نرمیو۔ ییٚلہِ أمِس فاقہٕ لوٚگ، نہ دِتٮ۪س کھیوٚن، نہ دِتٮ۪س چیوٚن، نفس نرمیو۔ اللہ تعالیٰ ہن دیُت آرڈر، أنِہُن وۄنۍ میٲنِس بارگاہس منٛز۔ ییٚلہِ نفس آو اننہٕ، اللہ تعالیٰ ہن کوٚرنس سوال، من انا، بہٕ کُس چھُس؟ و من انت، ژٕ کُس چھُکھ؟ قسم با خدا، روایتن اندر درج، دپان یہِ لوٚگ عٲجزی سان وننہِ، نرمی سان وننہِ، انت ربی و انا عبدک، ژٕ چھُکھ میون پروردگار، بہٕ چھُس چون بندٕ۔ اور یِہوٚے چھُ وجہ اللہ تعالیٰ ہن تھوٚو اتھ نفسس، کیازِ یِہوٚے نفس چھُ دیُن کتھ أکِس انسانس۔ اوے تھوٚو انسانن، اگر یہِ نفس کہن رٮ۪تن آسہِ آوارٕ گوٚمُت، یہِ آسہِ انسان سٕنٛدِ کنٹرول نٮ۪بر گوٚمُت، کٲشِر پٲٹھۍ یہِ آسہِ بے لگام گوٚمُت، ژےٚ دیُتُے پروردگارن وۄنۍ یہِ نفس، کیازِ یہِ چھُے شیطانس ہتھیار۔ اکٮ۪ن چھُ شیطان، بیٚین چھُے نفس، ژٕ چھُکھ دۄن دُشمنن منٛز پھٔسِتھ۔ وارٕ سمجھ۔ شیطان تہٕ نفس ییٚمہِ ساتہٕ رلان چھُ، اوے فرمو حدیثس منٛز، تُہنٛدیو دُشمنو منٛز چھُ بوٚڑ دُشمن یُس تۄہہِ دۄن لڑکانٮ۪ن درمیان، سُہ چھُ نفس۔ نفس چھُ گُریلا جنگ گِنٛدان اَسہِ۔ نہ چھُ أمِس بینکر، نہ چھُ أمِس مورچہٕ، نہ چھُ أمِس نفسس کُنہِ چیٖز، یہِ چھُ تَمہِ آیہِ انسانس ختم کران، انسان چھُنہٕ کُنہِ لایق روزان کِہیٖنۍ۔ اوے ووٚن علمدارِ کشمیر رحمت اللہ تعالیٰ ہن، دوٚپُن، نفسن کوٚرنس أتی أتی، نفسن کوٚرنس پشیمان، نفسن کوٚرنس أتی أتی، نفسن کوٚرنس پشیمان۔ نفس چھُے مدہوش ہانکل سچی، نفس چھُے ڈینجر، نفس چھُے مدہوش ہانکل سچی، نفس ییٚمۍ روٚٹ سُے ووت لامقام۔ بیٚیہِ جایہِ ووٚنُن، دوٚپُن، نفس چھُے ونُک اکھ زولُے، نہ نیرٮ۪س پٔٹۍ تہٕ نہ کٔٹۍ زولُے۔ یِتھ کٔنۍ ونچہِ یارِ چھُ آسان برٛٮ۪نس، پھرٛستس یارِ موچہِ، نِن برٛٮ۪ن سازس نِش، ترٛاوُس چیٖر، کٔرۍ تہِ بنایہس، پٔٹۍ تہِ بنایہس، پتہٕ پینلِنگ کر تہٕ دٲر بناو تہٕ دروازٕ، اتھ ہیٚککھ۔ مگر اتھ چھُے آسان تھوٚگ، اکھ چھِس ونان أسۍ تھوٚگ، یا چھِس ونان اگ۔ اتھ چھُنہٕ برٛٮ۪ن ساز وول مانان چیٖر ترٛاوُن، کیازِ یہِ چھُ ساروی کھۄتہٕ مضبوٗط چیٖز آسان۔ علمدارِ کشمیر فرماوان، یہِ نفس چھُے سُے تھوٚگ، یہِ چھُے نہٕ موچہِ، یہِ چھُے سُے تھوٚگ، ژٕ کیٛاہ کرِہس وۄنۍ؟ دپان، نفس چھُے ونُک اکھ زولُے، نہ نیرٮ۪س پٔٹۍ تہٕ نہ کٔٹۍ زولُے۔ ییٚمۍ وۄنۍ کٔڑِتھ اوٚن گجہِ زولُے، ییٚمۍ وۄنۍ کٔڑِتھ اوٚن گجہِ زولُے، تٔمی شریع محمد بولُے صلی اللہ علیہ وسلم۔ ییٚمہِ نفس شریعت چھِ گرِ منٛز زول، یہِ چھُنہٕ ہۄتھ وُرِ یا چوٗلس زالُن، گرِ کِس دانس چھُنہٕ زالُن۔ نفس چھُ شریعت چہِ بٹھِ منٛز زالُن۔ آز چھُے ژےٚ بہتریٖن نفس زالنُک اکھ بہتریٖن رٮ۪تھ اکھ۔ نفس کنٹرول، ژٕ پوشکھ نہٕ، بہٕ چھُسے ونان۔ رِوایتن اندر چھِ تِم واقعات تہِ چھِ گٔمٕتۍ۔ ہُمن 11 رٮ۪تن پوشکھ نہٕ ژٕ نفسس پتہٕ کینٛہہ۔ کیازِ أمِس چھُ شیطان سُنٛد پٮ۪ٹھٕ آسان زور، شیطانس چھُ یہِ ہتھیار۔ آز چھُ یہِ گۄڈٕ سٕنٛز رۄب سٕنٛز مہربٲنی، تٔمۍ کوٚرُے شیطانٕے بنٛد۔ نفسس دیُتنے ہتھیار، اتھ دیُتنے کیٛاہ؟ روزٕ۔ ژےٚ وٕچھُتھ نا کِتھ کٔنۍ پیوٚو نفس فاقو سۭتۍ۔ اوے چھُ آسان، تُہۍ وٕچھِو، اوے ییٚلہِ یہِ روزدار انسان آسان، أمِس چھےٚ رغبتھٕے روزان گۄناہن کُن۔ ییٚلہِ پٔزۍ پٲٹھۍ یہِ روزدار انسان روزِ، روحانیت چھس حٲصِل گژھان، اپُز وننس سۭتۍ آلریڈی أمِس نفرت گژھان، کھوژان۔ بُرٕ چیٖز آسہِ، غلط طریٖقہٕ کماوُن مال، کُنہِ کانٛہہ ننٛگہٕ ناچ، کُنہِ تہِ قٕسمُک کانٛہہ، أمِس چھُ ہنٛگہٕ تہٕ منٛگہٕ ضمیٖر یِوان پوزار۔ کہِ أمِس چھُ روزو سۭتۍ آسان یہِ اِنسانَس نرمیو۔ گوٚو ییٚلہِ نہٕ ژٕ آز کرِہن یہِ کنٹرول، پتہٕ کر کرِ؟ اوے چھُ رۄب ونان، "لعلکم تتقون۔" میانہِ بندا، ژٕ گژھکھ پرہیزگارن منٛز شٲمِل گژھُن، تمہِ آیہِ تھاو روزٕ۔ میانیو عزیٖزو، میانیو دوستو، اگر موقعہٕ میلیو انشاءاللہ بیٚیہِ جمعہس پٮ۪ٹھ یا برونٛٹھ کُن پکناوو، أچھن ہٕنٛز روزٕ کیٛاہ گٔے، کنن ہٕنٛز روزٕ کیٛاہ گٔے، ٲس چہِ روزٕ کیٛاہ گٔے، اتھٕ چہِ روزٕ کیٛاہ گٔے، دِل، البتہ ضمنن کرو یُتُے یوت بیان، چشمہٕ چھِ تمام بُرٲیو نِش بچاوُن، اتھ منٛز گژھِ نہٕ کانٛہہ ننٛگہٕ ناچ وٕچھُن، غٲر اجنبی خاتوٗنن کُن وٕچھُن، یہِ أچھ گژھِ نہٕ حرام وٕچھِنۍ، اگر وٕچھِ تلاوتِ قرآن گژھِ کرٕنۍ، مسجدن ہُنٛد، رٕتن چیٖزن ہُنٛد دیٖدار۔ ٲس سۭتۍ گژھِ نہٕ غٲبت کرُن، اپُز ونُن، دنگہٕ فساد، لڑاے جھگڑٕ۔ اکثر چھِ أسۍ پتہٕ ونان، بہٕ چھُسے روزدر، مےٚ ما کھار شرارت۔ روزدرس گژھِ نہٕ شرارت کھسٕنۍ۔ اور روزدر گژھِ یِمو چیٖزو نِش، اورٕ کرِ کانٛہہ لیوٚکھ، یورٕ گژھٮ۪س ونُن، بہٕ چھُسے روزدر۔ یہِ چھُ حدیثس منٛز۔ بہرحال میانیو عزیٖزو، کن تھاوُن، غٲبت نہٕ بوزٕنۍ، ریکارڈ نہٕ بوزٕنۍ، لیکھ لیکھ نہٕ بوزٕنۍ، کن تہِ روزدر تھاوٕنۍ، اتھٕ کٲنٛسہِ نہٕ ستاوٕنۍ، کٲنٛسہِ نہٕ چوب دِنۍ، ژوٗر نہٕ کرٕنۍ، رُشوت نہٕ رٹُن، بیرٕ ژوٗر نہٕ کرٕنۍ، ماوٕ ژوٗر نہٕ کرٕنۍ اتھو سۭتۍ، یِم اتھٕ بچاوٕنۍ کٕمو سۭتۍ؟ یِم گٔے روزدر تھاوٕنۍ اتھٕ۔ یعنی انسان یِمو چیٖزو اگر کرِ، غریٖبس گژھِ مدد گژھُن اتھو سۭتۍ، اتھٕ روٚٹ گژھِ کٲنٛسہِ غریٖبس گژھُن، یتیٖمس پٮ۪ٹھ تھٲیِو اتھٕ، یِم گٔے اتھن ہُنٛد روزٕ۔ کھۄرن ہُنٛد، انسان گژھِ نہٕ غلط ژوٗرن، بُرٲین، بدین کُن قدم تُلُن کینٛہہ۔ یِم کیٛاہ گٔے؟ کھۄرن ہُنٛد روزٕ۔ دِل چہِ روزٕ، دِلس منٛز گژھِ نہٕ بد خیالات یِنۍ، بُرٕ خیالات، حسد، کینہٕ، بغض، امہِ نِش بچاوُن پنٕنۍ دِل۔ یٔڈ گژھِ نہٕ حرام لوٚقمہٕ پیوٚن سحرن یا افطارن۔ یِنہٕ اورٕ أنِو جعل سٲزی پٲٹھۍ کمٲیِتھ، اپُز قسم ہٲے ہٲے، 10 آنہٕ چیٖز تہٕ قسمہٕ 100 کٔرِو تہٕ 100 رۄپیَس کٕنِو۔ یہِ چھُ خۄدا چھُ پٮ۪ٹھ سورُے حساب ہٮ۪نہٕ وول۔ اس لیے یُتھ نہٕ یٔڈ کانٛہہ حرام رُشوتٕکۍ پونٛسہٕ آسن، غلط پتہٕ انٮ۪س افطارن دَچھِ ڈَبہٕ، پتہٕ انٮ۪س افطارن رُشوت کٮ۪ن پونٛسن انٮ۪س کھٔزٕر ڈَبہٕ، تہٕ مےٚ کوٚر کیٛاہ تام کمال، عیالس کھیٛاونوم روزدر۔ نہ، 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 یہِ چھُکھ ژٕ سیوٚدُے نار بران عیالس، یٔڈ تہِ تہٕ پانس تہِ چھُکھ، یِم چھے روزٕ ختم۔ یٔڈ ہُنٛد روزٕ چھے حلال سحر کھیوٚن، حلال چیٖزو سۭتۍ افطار کرُن۔ ییٚلہِ یِم ژٕ روزٕ، ژٕ بنکھ خاص روزٕ۔ بہرحال، اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت۔ انشاءاللہ بیٚیہِ جمعس پٮ۪ٹھ آسہِ محترم مولانا محمد اسحاق۔ نظامی صٲب۔ تہٕ مےٚ پیوٚو وۄنۍ یاد، مےٚ چھُ یہِ اکھ جمعہ، بیٛاکھ جمعہ شیخ العالم تہٕ مولانا محمد اسحاق نظامی صٲبس چھُ یہِ اکھ جمعہ، بیٛاکھ جمعہ انشاءاللہ سُہ کرِ تَمہِ ساتہٕ ییٚتہِ، تُہۍ گٔژھِو سُلی پہمتھ تشریف اَنُن۔ وصلی اللہ تعالیٰ علیہ وسلم۔